میٲنۍ بیٚنہِ ٲس یتھ طٔریٖقس پٮ۪ٹھ یِہوے آیہِ کمزوٗری منٛگہٕ کٮ۪ن لوٗکن یہِ چھےٚ میٲنۍ کتھ، یہِ چھُ قۅرانِ مجیٖدٕچ کتھ۔ تُہۍ کھوٗلِو سورہ بقرہ یُس ترتیٖب لیٛان دوٚیمہِ سورہ مُبارک، بیٚیہِ ییٚلہِ یِمن مکن ژانن چھُکھ یا رسول اللہ، بیٚیہِ ییٚلہِ تُہۍ یِمن وَنان چھُ ؤلِو اِتِبا کٔرِو، اِتِبا گوٚو پَتھ پَتھ پٔکِو تَتھ یِمن نازل کُن ذات ذوال جلالِ حضرت اللہ۔ ییٚلہِ ژٕ یِمن عربی کٮ۪ن مکٮ۪ن چھُکھ وَنان کیٛاہ چھِ